ییٚمہِ ساتہٕ ملک الموت یِوان چھُ اِنسان سُنٛد روح قبض کرنہٕ خٲطرٕ، ییٚمہِ ساتہٕ کانٛہہ چھُ مران، تٔمِس چھُ آسان أچھ ہیوٚر کُن، بۄن کُن چھُنہٕ آسان، کیٛازِ أمِس چھُ یِوان جہنمُک دروازٕ ہاونہٕ، أمِس چھِ یِوان تِم فرشتہٕ ہاونہٕ، یِم ہانکلہٕ تہٕ ڈنڈٕ کُنڈٕ ہٮ۪تھ چھُ آسان انتظارس، یہِ کر واتہِ اَسہِ برونٛہہ کنٮ۪تھ، یہِ ترٛاوون نہٕ آز۔ فرمو جناب نبی اکرم صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ ملک الموت یِوان چھُ اِنسان سُنٛد روح قبض کرنہٕ خٲطرٕ۔ بخاری شریفس منٛز چھُ ٲخری احادیثن منٛز، ییٚمہِ ساتہٕ ملک الموت یِوان چھُ، یہِ چھُ گۄڈٕنیتھ اِنسانس ہیٚرِ بۄن نظر تراوان۔ یہِ چھُ آسان رۄبن أمِس اتھارٹی دِژمٕژ، ژےٚ چھُے أمۍ سُنٛد روح قبض کرُن۔ تَمہِ پتہٕ چھُ أمِس یہِ فرشتہٕ جسمس پٮ۪ٹھ تھپھ تراوان۔ یہِ چھُ آسان پننیو چشمو وٕچھان، یہِ آو سفید پۄشاک لٲگِتھ فرشتہٕ مےٚ نِش، أمۍ کٔر مےٚ تھپھ۔ یُتھُے یہِ تھپھ أمِس کھۄرس چھُ کران، أمۍ سُنٛد کھۄر چھُ واریاہ کمزور گژھان۔ کیٛاہ چھُ گژھان؟ واریاہ کمزور۔ تَمہِ پتہٕ چھُ یہِ روح أمِس لاگان کڑُن۔ یوٚتام یہِ نصفہٕ جسمس پٮ۪ٹھ واتان چھُ، أمِس چھُ باسان نصف جسم گوٚو مےٚ کمزور، یعنی یہِ چھُنہٕ ہٮ۪کان حرکت کٔرِتھ۔ اور حدیث پاکس منٛز چھُ أتھۍ سۭتۍ کہِ یہِ شخص چھُ آسان وٕچھان، مےٚ برونٛہہ کنہِ چھُ مول تہِ، مےٚ برونٛہہ کنہِ چھُ موج تہِ، مےٚ برونٛہہ کنہِ چھِ اولاد تہِ، مےٚ برونٛہہ کنہِ چھِ سٲری۔ یہِ چھُ یژھان کرٛٮ۪کہٕ دِنۍ، میانہِ باب صٲبا، میانہِ موجی، میانہِ گوٚبرا، مےٚ کر تھپھ۔ مگر ییٚمۍ سٕنٛز یہِ کرٛٮ۪کہٕ چھُنہٕ بوزان، کیٛازِ یُتھُے أمِس ملک الموت تھپھ چھُ ترٛاوان، أمِس چھُ گۄڈٕنیتھٕے زبانہِ ہُنٛد کنیکشن یِوان ختم کرنہٕ، تاکہِ ژٕ گوٚژھکھ نہٕ کتھ ہٮ۪کُن کٔرِتھ۔ یُتھُے أمِس جسمس تھپھ چھِ پٮ۪وان، یہِ چھِ نقل و حرکت بنٛد کران، یہِ چھُ پتہٕ آسان أچھو سۭتۍ وٕچھان۔ أمِس چھُ عموٗماً گژھِ وٕچھُن، ییٚمہِ ساتہٕ کانٛہہ چھُ مران، تٔمِس چھُ آسان أچھ ہیوٚر کُن، بۄن کُن چھُنہٕ آسان۔ یہِ چھُ آسان وٕچھان ژۄپٲرۍ، یہِ والد صٲب تہِ چھُ ییٚتٮ۪تھ، موج تہِ چھِ ییٚتٮ۪تھ، بوے تہِ چھُ ییٚتٮ۪تھ، اولاد تہِ چھُ ییٚتٮ۪تھ، مےٚ چھُ کُس تام تھپھ کٔرِتھ زُو کڑان، مےٚ کیٛازِ چھُنہٕ کانٛہہ تھپھ کران، مےٚ کیٛازِ چھُنہٕ کانٛہہ بچاوان؟ مگر یہِ چھُ آسان أنٛدٕرۍ کِنۍ کرٛٮ۪کہٕ دِوان، میانہِ باب صٲبا، میانہِ موجی، میانہِ بیٚنی، میانہِ گوٚبری، مےٚ بچاو تہٕ یہِ کُس آو؟ مگر أمۍ سٕنٛز کرٛٮ۪کھ چھُنہٕ بوزان، أمِس چھُ آسان ملک الموتن تھپھ ترٲومٕژ۔ یہِ چھُ وٕچھان آسان، یہِ ملک الموت کِتھ کٔنۍ چھُ مےٚ روح قبض کران۔ یہِ سمجھو، اکھ انسان چھُ زندٕ، تمہِ پتہٕ چھُ أمِس زندٕ انسانس أنٛدرٕ بۄکہٕ کڑٕنۍ، أمِس چھُ کرٛیٚہن ماز کڑُن، أمِس چھُ شوٗش کڑُن، أمِس چھُ دِل کڑُن۔ اکھ شخص آو، أمۍ لگٲو أمِس سیوٚدُے پنجہِ سیٖنس پٮ۪ٹھ، اور یہِ چھُ أمِس لاگان دِل کڑُن، یہِ چھُ أمِس کرٛیٚہن ماز لاگان کڑُن۔ یہِ کۭژاہ کرٛٮ۪کھ دی؟ یِتھَے کٔنۍ چھُ اِنسان سُنٛد روح کڑُن اِنسان سٕنٛدِ جسمہٕ منٛز۔ یہِ کۭژاہ کرٛٮ۪کھ آسہِ دِوان، أمِس کیٛاہ آسہِ گژھان؟ یوٗت تکلیٖف اِنسانس گژھان چھُ روح قبض کرنہٕ وِزِ، یوٗت تکلیٖف چھُنہٕ زندگی منٛز کُنی ساتہٕ گژھان۔ مگر زانہِ سُہ، ییٚمِس ملک الموت حٲضِر گوٚو۔ گوٚو، یوٗت تکلیٖف چھُ گژھان۔ تَمہِ پتہٕ چھُ أمِس شخصس نظر آسان برابر کہِ ملک الموتن کوٚڑ میون روح، روح ہٮ۪تھ درٛاو یہِ ملک الموت۔ تَمہِ پتہٕ چھُ رشتہٕ دار یِوان، دوست اقارب یِوان، یِم چھِ أمِس کفن دفنٕچ تیٲری کران۔ یہِ چھُ آسان بالکل برابر محسوٗس کران کہِ مےٚ آو غسل دِنہٕ، مےٚ آو کفنہٕ لاگنہٕ، بہٕ آس پکناونہٕ، مےٚ یی قبرِ منٛز۔ حدیث پاکس منٛز چھُ فرمو جناب نبی اکرم صلی اللہ علیہ وسلم، اگر یہِ نیک صورت تہٕ سیرت آسہِ، یہِ چھُ کرٛٮ۪کھ دِوان، او افرادو، مےٚ پکنٲیِو قبرِ کُن جلدی، مےٚ پکنٲیِو قبرِ کُن۔ کیٛازِ؟ أمِس چھُ نظرِ یِوان، فرشتہٕ چھِ میٲنِس انتظارس۔ مےٚ ویلکم کرنہٕ خٲطرٕ چھُ رۄبن فرشتہٕ تھٲومٕتۍ۔ أمِس چھُ جنتُک دروازٕ یَلہٕ یِوان کرنہٕ۔ یہِ چھُ سورُے آسان چشمو وٕچھان۔ مےٚ خٲطرٕ چھُ جنت آمُت سجاونہٕ۔ اور اگر یہِ، استغفر اللہ، اگر یہِ جہنمی اوس، اللہ تعالیٰ کٔرِنۍ حفاظت، اگر یہِ گۄناہ گار اوس، اگر یہِ بدصوٗرت اوس، یہِ چھُ کرٛٮ۪کھ آسان دِوان، مےٚ مہ پکنٲیِو اور کینٛہہ، رُکِو مےٚ، ترٛٲیِو ییٚتنَس، اور مہ نِیِو مےٚ، کیٛازِ أمِس چھُ یِوان جہنمُک دروازٕ ہاونہٕ، أمِس چھِ یِوان تِم فرشتہٕ ہاونہٕ، یِم ہانکلہٕ تہٕ ڈنڈٕ کُنڈٕ ہٮ۪تھ چھُ آسان انتظارس، یہِ کر واتہِ اَسہِ برونٛہہ کنٮ۪تھ، یہِ ترٛاوون نہٕ آز۔ بالآخر چھُ أمِس قبرِ منٛز ترٛاوان۔ اللہ تعالیٰ کٔرِنۍ حفاظت۔ فرمو حضرت نبی اکرم، ٲخرتیو منزلو منٛز چھِ ساروی کھۄتہٕ گۄڈٕنِچ منزل قبر۔ یُس شخص امہِ قبرِ ہٕنٛدِ سختی عذاب نِش بچاو، سُہ بچاو تمام منزایل نِش۔ اور یُس یتھ منزل منٛز پھسیاو، سُہ پھسیاو ہر کُنہِ جایہِ۔ توے ٲسۍ پرٲنۍ کران، میانہِ پروردگار، قبرِ ہٕنٛدِ عذاب نِش نجات، قبرِ ہٕنٛدِ عذاب نِش نجات۔ یُتھُے أمِس شخصس وُنہِ قبرِ منٛز تراوان، یہِ چھُ آسان محسوٗس کران، بہٕ تھووس قبرِ منٛز، وۄنۍ تراوان مےٚ پٮ۪ٹھ میٚژ۔ احادیثن منٛز چھُ برابر چھُ یہِ پننیو کنو آسان بوزان، مےٚ یۄس میٚژ آیہِ ترٛاونہٕ، یہِ کٕمو افرادو ترٛٲو۔ تَمہِ پتہٕ یُتھُے یہِ میٚژ ترٛٲوِتھ گرٕ کُن چھُ نیران، یِمن بوٗٹن ہٕنٛز آواز چھُ یہِ قبرِ منٛز پرزناوان، تِم درٛاے، یِمو ترٛووہس بہٕ ییٚتی۔ یُس شخص وُنیُک تام یتھ گُمانس منٛز اوس پروردگارس چھُنہٕ جواب دیُن، أمِس ییٚمہِ ساتن قبرِ منٛز حساب لگہِ، توے چھُس ونان، تو ادھر ادھر کی بات نہ کر، یہ بتا کہ قافلہ، مجھے رہزنوں سے تیری رہبری کا سوال ہے۔ وُنہِ چھُ أمِس رۄب سٕنٛز قۄدرتُک سوال۔ وُنہِ چھُ أمِس کٔمۍ سُنٛد سوال؟ رۄب سٕنٛز قۄدرتُک۔ تو مان یا نہ مان، یوٚتتھ تانٮ۪تھ ژےٚ زندگی اوسُے شاہ کھسان تہٕ وسان، توٚتانۍ اوسُکھ ژٕ پننِس عٲش و آرامس منٛز، توٚتانۍ اوسُکھ ژٕ ٹھاٹھ باٹھ زندگی گُزاران۔ وۄنۍ ییٚمہِ ساتن قرآنِ پاکن بیان کوٚر، وما الحیاة الدنیا الا متاع، او، یہِ زندگی چھُنہٕ پس کرن واجِنۍ، یہِ زندگی چھُنہٕ ساتھ دِنہٕ واجِنۍ کٲنٛسہِ، أمۍ چھُنہٕ کٲنٛسہِ وُنیُک تام وفا کوٚرمُت۔ أمۍ چھُنہٕ کٲنٛسہِ وُنیُک تام وفا کوٚرمُت۔ یِم وۄنۍ وَنان چھِ، مےٚ چھُ زندگی سۭتۍ محبت، مےٚ چھُ دُنیاہَس سۭتۍ محبت، بہٕ روزٕ واریاہ ٹایمَس زِندٕ۔ قرآن چھُ أمِس فرمان، وما الحیاة الدنیا الا متاع، چند سیکنڈ کی کٲم، کینٛژن سیکنڈن ہٕنٛدِ خٲطرٕ۔ وۄنۍ ییٚمہِ ساتہٕ یہِ قبرِ منٛز أمِس ترٛاوان چھُ، اللہ تعالیٰ کٔرِنۍ حفاظت اَسہِ تمامن قبرِ ہٕنٛدِ سختی نِش۔ أمِس چھُ سوال و جواب گژھان۔ یہِ سوال و جواب دی سُہ شخص، ییٚمۍ زندگی منٛز خداے صٲبٕنۍ اتباع آسہِ برابر کٔرمٕژ، ییٚمۍ نبی اکرم صلی اللہ علیہ وسلم سٕنٛز اتباع برابر آسہِ، ییٚمۍ رۄب سُنٛد فرمان برابر اوس مونمُت، أمِس باسن نہٕ یِم سوال و جوابات مُشکِل۔ مثلاً، اکھ بچہٕ چھُ محنت کران، أمِس چھُ ایگزام دیُن، یُتھُے أمِس پیپر اتھس منٛز یِوان چھُ، أمۍ چھِ آسان ؤریَس محنت کٔرمٕژ، أمِس چھُ پیپر باسان واریاہ آسان۔ أمۍ کیٛاہ چھِ آسان کٔرمٕژ؟ محنت۔ سبجیکٹ چھُ اَکُے، ٹیٖچر چھُ اَکُے، سیلبس تہِ چھُ یِہوٚے، اور کوسچن پیپر یی أتھۍ مُطٲبِق۔ أمِس چھُ پَے، یہِ سوال چھُ مےٚ پوٚرمُت فلٲنۍ چیپٹرس منٛز، یہِ سوال چھُ مےٚ فلٲنۍ ٹیٖچرن پرنومُت، یِہوٚے اَکُے سیلبس چھُ مےٚ۔ أمِس چھُ واریاہ آسان گژھان اَتھ جواب لیکھُن۔ اگر چٲنۍ تہٕ میٲنۍ زندگی قرآن و حدیثس مُطٲبِق گُزریمٕژ آسہِ، سون تمام امتحان چھُ قرآن پٮ۪ٹھ شروع گژھان، قرآن سٕے پٮ۪ٹھ چھُ اختتام۔ یِم فرشتہٕ سوال و جواب کرن، تِم کرن نہٕ آوُٹ آف سیلبس، تِم سوالات چھُ برابر من و عن سیلبسس تحت۔ اگر محنت سۭتۍ آسہِ کٔرمٕژ، أسۍ ہٮ۪کو سوالن جواب۔ اگر نہٕ محنت آسہِ کٔرمٕژ، یہِ آسہِ اَسہِ پتہ، یہِ سوال چھُ اَسہِ فلٲنۍ دۄہ ٹیٖچرن پرنومُت، مگر جواب چھُنہٕ ہٮ۪کان لیکھِتھ، کیٛازِ یاد چھُنہٕ کوٚرمُت، یاد چھُنہٕ کوٚرمُت کینٛہہ۔ یِتھَے کٔنۍ چھُ ٲخرت کہِ امتحان اَسہِ برٛونٛہہ کنٮ۪تھ۔ اس لیے تیٲری چھِ کرٕنۍ۔ کروا انشاءاللہ۔ اللہ رب العالمین سٕنٛدِ طرفہٕ یِم احکامات اَسہِ پٮ۪ٹھ نٲزِل گٔے، حضرت جناب نبی اکرم صلی اللہ علیہ وسلم یِم احکامات اَسہِ دِتۍ، تِم احکامات چھِ تِتھَے پٲٹھۍ اپناوٕنۍ، یِتھ کٔنۍ حُکم دیُت پانہٕ حضرت نبی اکرم صلی اللہ علیہ وسلم۔ قرآن پاک چھُ بیان فرمان، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم۔ اے انسان، بچاو پنُن پان تہٕ پنُن اہل و عیال تہِ کَمہِ نِش؟ جہنمہٕ کہِ نارٕ نِش۔ وۄنۍ اگر انسان پنُن پان بچایہِ، پنُن عیال چھُنہٕ بچاونٕچ کوٗشِش کران، یِہوٚے عیال بنہِ أمِس قیامتس منٛز جہنمُک ذٔریعہٕ۔ یِہوٚے عیال بنہِ۔ ییٚمہِ عیالہٕ خٲطرٕ یہِ دۄہ رات کُنُے کران، سُے عیال کیٛاہ بنہِ أمۍ سٕے خٲطرٕ؟ جہنمُک۔ اس لیے کوٗشِش چھِ کرٕنۍ، میانیو بزرگو، پنُن پان، پنٕنۍ زندگی، تَمہِ پتہٕ چھُ خصوٗصی توجہ پننِس عیالس پٮ۪ٹھ دیُن۔ میون زُو، میون عیال کِتھ کٔنۍ لگہِ دیٖنس پتہٕ پتہٕ؟